ٲسِو نصیٖبات۔ کٔرِو دروازٕ بنٛد، نیر، نیر۔ ژےٚ چھُے نہٕ گژھان حضرت فاطمۃ الزہرا، امام حسن، امام حسین سُنٛد ناو بوٗزِتھ چھُے ژےٚ۔ مےٚ حظ چھُ جِگر ژھٮ۪نان۔ مےٚ چھُنہٕ تیوٚنٛگُل پیوٚمُت۔ یہِ اوسُے ژےٚ لۄکچارٕ پٮ۪ٹھٕ یِہُنٛدِس ناوَس سۭتۍ محبت؟ لۄکچارٕ پٮ۪ٹھ؟ اَنہِ پٮ۪ٹھَے۔ یہِ چھا ماجہِ ہٕنٛز تربیت؟ ماجہِ ہٕنٛز۔ مٲلِس ماجہِ ہٕنٛز تربیت؟ ماجہِ ہٕنٛزٕے۔ مول اوس نہٕ بِچارٕ سَنان، سُہ اوس سیوٚد سادٕ۔ موج ٲس اَمِچ زٲنی آباد۔ فقیٖری ہٕنٛز۔ اَوٕ تَس ٲس نہ فقیٖری، ماجہِ ٲس فقیٖری، مگر گُمنام ٲس بِچٲر۔ سۄ ٲس کُٹھِس منٛز دۄہَس راتَس آسان۔ نہ، مطلب، ژےٚ بوٗزُتھ حضرت علی کرم تعالیٰ سُنٛد ناو، ژےٚ گٔے یِتھۍ حالات۔ آ۔ تہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد ناو، یِتھۍ حالات، یِم چھِ ژےٚ گژھان، یِم حالات، یِم ناو بوٗزِتھ؟ مےٚ چھِنہٕ حظ سرٕگی گٔمٕژ، بہٕ کیٛاہ وَنَے یِتھ کٔنۍ؟ مےٚ چھِنہٕ حظ سرٕ گوٚمُت؟ جنابِ حضرت علی کرم اللہ تعالیٰ وجہہ کیٛاہ چھُ اوسمُت؟ بہٕ کیٛاہ وَنَے ژےٚ؟ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ مےٚ گٔے سِرٕ پاش، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، بہٕ چھُس نہٕ ہٮ۪کان ؤنِتھ۔ بہٕ کیٛاہ وَنہٕ؟ تٔمۍ سٕنٛدِس تَتھ گۄرنہِ پاکَس کوٗتاہ وزن اوس، تہٕ تَس کیٛاہ اوس، کوٗتاہ تَس عنایت کٔرمٕژ، تَس کیٛاہ اوس۔ سُہ اوس دَزوُن شمع۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھٕے۔ مےٚ چھُنہٕ دِلٕے برداش کران تِہُنٛد بوٗزِتھ۔ بہٕ چھُس سخت، بہٕ کیٛاہ وَنہٕ تۄہہِ؟ ٲدۍ بوٗزُتھ ژےٚ یا حسینٕے یوت، ژےٚ ووٚتھُے اوٚش ددرایہِ، ژےٚ گٔے حالاتٕے بدل، تہٕ مےٚ چھُنہٕ تِتھ پٲٹھۍ اوٚش وٕچھمُت آسمان تہِ ہاران۔ تہٕ اَتھ کیٛاہ وجہ چھُ؟ اَتھ چھِ پس منظر آسہِ اَتھ کینٛہہ نَتہٕ کینٛہہ۔ اہن حظ، مےٚ حظ چھُنہٕ حظ یُتھ محبت، مےٚ چھِ کینٛہہ اِشارٕ میلمٕتۍ حظ پنٛنِس بٲطِنَس منٛز یِمَن مُتعلِق۔ آ جِناب، ہٲومٕتۍ کینٛہہ یِہِنٛدۍ معجزات۔ بہٕ چھُس نہٕ ہٮ۪کان تَوَے یُہُنٛد یِتھ کٔنۍ بوٗزِتھٕے، بہٕ چھُس نہٕ، مےٚ چھُ دِل برداشٕے کران یِمَن کیٛاہ سَپُد۔ مےٚ چھُ تَمہِ پٮ۪ٹھ جِگرٕے پَنُن۔ یعنی کہِ کربلا چھُنہٕ تۄہہِ برداش گژھان کِہیٖنۍ۔ نہ، مےٚ چھُنہٕ یہِ گژھان برداش۔ تِمَن کیٛاہ سَپُد؟ تِمَن کیٛاہ گوٚو بِچارَن؟ تِمَن سانٮ۪ن اِمام زادَن کیٛاہ سَپُد؟ تِمَن کیٛاہ آو کرنہٕ؟ مےٚ چھُ نبی پاک صلی اللہ علیہ وسلم بٲطِنَس منٛز یہِ کینٛہہ ہوومُت، کینٛہہ وٕچھمُت۔ تَوَے چھُس نہٕ ہٮ۪کان، تَوَے چھُم نہٕ جِگر دَزان۔ اَتہِ کیٛاہ وَنہٕ بہٕ تۄہہِ؟ علی محمد صٲب، بہٕ چھُس نہٕ ہٮ۪کان یہِ زٔرِتھٕے۔ جزاک اللہ، میانہِ خٲطرٕ کٔرِو دُعا، میانٮ۪ن دوستن یارن ہٕنٛدِ خٲطرٕ کٔرِو دُعا۔ پاک پروردگار کٔرِنو تۄہہِ تہِ نصیٖبس تِم بٲطِنٕکۍ شاٹ یِم مےٚ وٕچھمٕتۍ چھِ۔ خۄداے وَسہِ کریٖم کٔرِنو تۄہہِ تہِ عنایت۔ آمیٖن، آمیٖن۔ تِمہٕ تِہِنٛدۍ اِمام زادٕ، تِہِنٛدۍ تِم شاٹ ہٲوِنو قۄدرتِ کریٖم تۄہہِ تہِ میون سُہ جناب۔ یہِ تِمو مےٚ چھُ ہوومُت۔ تَوَے چھُم نہٕ حضرت برداش ہٮ۪کان گٔژھِتھ، دِلٕے چھُم نہٕ برداش کران، مےٚ چھِ ؤہرِش پھٹان أنٛدری تِہُنٛد ناو نامہِ پاک بوٗزِتھ۔ ژٕ چھُکھ نہٕ کٲم تہِ کران کِہیٖنۍ، ژٕ چھُکھ أتھۍ سۭتۍ آسان راتَس دۄہَس۔ مےٚ چھِ پَنٕنۍ زِندگی حظ أتھۍ سۭتۍ وقف کٔرمٕژ۔ اگر بہٕ کِہیٖنۍ تہِ آسہِ، بہٕ روزٕ فاقہٕ کشی کران، مگر کرنہٕ دُنیا دُنیا کرنہٕ کِہیٖنۍ۔ کیٛازِ تِمو حظ کوٚر دُنیا دُنیا، تِم تہِ ٲسۍ ٲخرتسٕے پَتہٕ۔ تِمو تہِ دِژ اَسہِ یِہوٚے تعلیٖم، مُسلمان کیٛاہ گژھِ آسُن، مُسلمان کَتھ وٲڈَس پٮ۪ٹھ گژھِ آسُن قٲیِم تہٕ دٲیِم۔ خۄداوند کریٖم تھٲینَس صحت۔ کھیٚیِو وۄنۍ بَتہٕ پھٔلۍ، کھیٚیِو بَتہٕ پھٔلۍ وۄنۍ۔ کھیٚیِو بَتہٕ پھٔلۍ۔ مےٚ حظ آو تسلی۔ مےٚ حظ لوٚگ تسلی بَتہٕ۔ کھےٚ حظ حمید صٲب بَتہٕ وۄنۍ، کھےٚ حظ۔ حمید صٲب، کھےٚ حظ بَتہٕ پھٔلۍ۔